ژۄٹ چھُ گُل گوٚمُت، تنہا پتھر پیوٚمُت۔ واوَن چھُ لرِ ترٛوومُت، حٲران کٔرِتھ گوٚم۔ واوَن چھُ لرِ ترٛوومُت، حٲران کٔرِتھ گوٚم۔ تہِ زانہِ پان میون کُس توٚت سٔنِتھ گوٚم۔ نتہٕ زانہِ سُہ نگار یُس نقش کھٔنِتھ گوٚم۔ ہسا سٕژو، ژٕ تہِ ووتکھا ڈاکٹری امتحان پاس کرنس؟ ادٕ، بہٕ چھُس نا انسان۔ مےٚ کتہِ ووٚن ژٕ چھُکھ نہٕ انسان؟ مگر۔ مگر کیٛاہ؟ وٕچھ زاہد، مےٚ نہ چھَنہٕ ژےٚ سۭتۍ لڑٲے کرٕنۍ، بلکہِ چھُس بہٕ یتھ کتھِ پٮ۪ٹھ یقیٖن کران، یُس اکھ تہِ محنت کرِ، سُہ چھُ کامیاب۔ ژٕ کرکھ محنت، ژٕ گژھکھ پاس۔ بہٕ کرٕ محنت، بہٕ گژھٕ سِلیکٹ۔ ژٕ لاگ مےٚ سۭتۍ بِٹ۔ اگر بہٕ سِلیکٹ گوٚوُس نا، تیٚلہِ چھے ژےٚ میٲنۍ مان مانٕنۍ۔ تہٕ اگر ژٕ گوٚکھ سِلیکٹ، تیٚلہِ مانہٕ بہٕ ژےٚ نِش ہار۔ بہٕ چھُسے نہٕ تِمو نفرو منٛز یِم شرط لاگان چھِ، بلکہِ چھُس بہٕ یقیٖن تھاوان محنتس پٮ۪ٹھ۔ ٹھیٖک چھا؟ یہِ چھُ اِمپاسِبٕل، یعنی نامُمکِن۔ ژٕ ہٮ۪کَکھ نہٕ ڈاکٹر بٔنِتھ۔ اِمپاسِبٕل کیٛاہ چھُ تہٕ پاسِبٕل کیٛاہ چھُ، تہِ پُشراوو خۄدایَس۔ موجی، آز حض چھُم باسان، سُہ لالن تہِ یُس امتحان چھُنا دیُتمُت، آز آسہِ سُہ ضروٗر لِسٹس منٛز۔ وارٕ کارٕ، یِہوٚے اُمید ہسا چھَس گوٚبرا بہٕ تہِ۔ دَپان چھَس، کر تہٕ کٔژِ گرِ بَنہِ میون نیٚچوٗ ڈاکٹر؟ خبر چھےٚ یہِ؟ ساروی کھۄتہٕ فِکِر حض چھِ زیادٕ رِشِد صٲبَس، تِکیٛازِ سُہ چھُ ژھایہِ تہٕ گرٛایہِ آسان وٕچھان۔ دوٚپمَے، بہٕ کیٛاہ، بہٕ گژھٕ أمِس نفرَس نِش، ییٚمِس نِش یہِ لِسٹ چھُ۔ تیٚلہِ تہِ کیٛاہ وَنَکھ؟ بَس ہے موجی، یہِ وَنہٕ زِ سون سُہ لال تھاوتن اَتھ لِسٹَس منٛز۔ ہتا نذیٖر لالا، ژٕ کیٛاہ حض چھُکھ یہِ وَنان؟ تِمن نفرن حض چھِ آسان تِمن سۭتۍ زان، یِم رسوٗخ وٲلۍ چھِ آسان۔ موجی، توتہِ وَنس، یہِ سون سُہ لال چھا لِسٹَس منٛز کِنہٕ نہ؟ ضروٗر آسہِ لِسٹَس منٛز۔ مےٚ چھُ خواب تہِ وُچھمُت۔ سون سُلہٕ لال آسہِ ضروٗر لِسٹَس منٛز۔ خۄداے میون بوٗزتن۔ سُہ کرِ سٲنۍ خواب پوٗرٕ۔ ہاے کیٛاہ گوٚو، ہاے کیٛاہ گوٚو؟ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ چھُکھ لنٛگ لنٛگ کٔرِتھ پکان؟ ژےٚ کیٛاہ دٔلیٖل چھےٚ مولا؟ ژےٚ کیٛاہ دٔلیٖل؟ کِہیٖنۍ نَے۔ یِہوٚے لوٚگُم بۄہرِ سۭتۍ۔ یہِ اوسُس بۄہرِ ٹرٛکہِ پٮ۪ٹھ کھالان تہٕ سۄ آیہِ پٮ۪ٹھٕ ؤسِتھ تہٕ پیٚیَم یَتھ کوٹھِس پٮ۪ٹھ۔ ہاے میٛانہِ خۄداے، خبر کیٛاہ آسہٕ ہا تَمہِ ساتہٕ سونٛچان۔ پوٚزَے بوزَکھ، آز سُلہِ پٮ۪ٹھَے اوسُس سونٛچان أمِس سُلَس مُتعلِق۔ دَپان اوسُس، میون سُلہٕ گوٚژھ آز لِسٹَس منٛز آسُن۔ یی اوسُس سونٛچان، اَدٕ پٮ۪ٹھٕ آیہِ بۄہرِ ؤسِتھ تہٕ پیٚیَم کوٹھِس پٮ۪ٹھ۔ پَتہٕ چھَم نہٕ پَیی مےٚ کیٛاہ گوٚو۔ زاہدہ، ژےٚ چھیا پتہ، مول ہا اوسُے دپان، لِسٹ چھُ درٛامُت، ڈاکٹری لِسٹ۔ أزکہِ پٮ۪ٹھ ونن زاہدس سٲری ڈاکٹر زاہد۔ تہٕ بہٕ روٗدُس سُلے۔ مےٚ وَنہِ نہٕ کٕہٕنۍ تہِ محمد سُلطان۔ میٛٲنۍ قٲبلیت کَتھ آیہِ بکار؟ اوہ، وٲنٛجہِ چھُم دم گژھان۔ کُنہِ کِنۍ چھَنہٕ ہوا رژھ تہِ یِوان۔ گۄڈٕ یی تہِ کَتہِ؟ ژۄپٲرۍ ژھٕنِکھ جنگل ختم کٔرِتھ۔ زوٗنہٕ گاشَس منٛز چھُ سورُے پہاڑ ننٛگہٕ بوزنہٕ یِوان۔ اوہ، راتھ ہے چھِ یور وٲژمٕژ۔ اَدٕ بہٕ یِمہٕ شبِ بیدارن منٛز مُجرا۔ ژٕ شۄنٛگُکھ نا وُنہِ؟ ژٕ ما سونٛچان کینٛہہ؟ ژٕ ما ہار ہٮ۪متھ؟ ادٕ چھُکھ نہٕ ژٕ لسٹس منٛز، مگر ژٕ مان پنُن پان لسٹس منٛز، تِکیازِ ژٕ چھُکھ اصوٗل پرست۔ ژےٚ یہِ کوٚرُتھ، تہِ اوس چون فرض۔ مگر ماسٹر جی، یہِ گوٚوا انصاف؟ انصاف؟ انصاف کیٛاہ گوٚو؟ تہِ چھُ سُہ پانے زانان۔ انصاف گوٚو کٲنٛسہِ نہٕ تھپھ دِنۍ، کٲنٛسہِ نہٕ ہوٚٹ چیرُن۔ کر لگے آرام، شۄنٛگ۔ ماسٹر جی، مےٚ نہ چھِ نیٚنٛدرٕے یِوان۔ نیٚنٛدٕر؟ ژےٚ گژھی نیٚنٛدٕر یِنۍ۔ نیٚنٛدٕر چھَنہٕ تِمن یِوان، یِم کٲنٛسہِ ہُنٛد حق پانَس منٛز جذب چھِ کران تہٕ بیٚیہِ سُنٛد حق چھِ کھٮ۪وان۔ تِمن چھُ بڑٕ آرام یِوان، یِم پنٕنۍ کٲم ژھۄپہٕ کٔرِتھ کران چھِ۔ کر لگے آرام۔ مہ ہار ہٮ۪متھ۔ شۄنٛگ۔ تہِ زانہِ پان میون کُس دود سٔنِتھ گوٚو۔ نتہٕ زانہِ سُہ نگار یُس نقش کھٔنِتھ گوٚو۔ کیٛاہ زانہِ پان میون کُس دود سٔنِتھ گوٚو۔ دپان ٲسٕس، میون سُلہٕ لال لگہِ نوکری۔ یہِ اوسُم دِلُک تمنا۔ مگر آز تہِ درٛاو نہٕ میون سُلہٕ لال لسٹس منٛز۔ تَمہِ ساتہٕ تہِ لوٚگ نہٕ نوکری، ییٚمہِ ساتہٕ کبیٖر زٲلدار نیٚچوٗ ڈاکٹر بنیو۔ آز تہِ چھُ میون سُلہٕ لال نوکری ژھانڈان۔ وۄنۍ چھَم ژھٮ۪نان أمِس سُلہٕ لالٕنۍ۔ دَپان چھَس، کیٛاہ گوٚو میٲنِس أمِس نیٚچوِس؟ اَسہِ کُس قٕسمت اوس یہِ؟ خۄدایا۔ موجی، وٕچھِ، یہِ کرنہٕ منٛز کیٛاہ نیری ژےٚ؟ وٕچھِ، خۄدا صٲبَس کیٛاہ آسہِ کَرُن۔ اَتھ منٛز تہِ آسہِ کینٛہہ نَتہٕ کینٛہہ رُت۔ دوٚپمَے موجی، سُہ نَے چھُ کٲنٛسہِ پَتھر ترٛاوان۔ اَتھ منٛز ہوا چھُ گوٚبرٕ صبر کرُن۔ اہن، یہِ ماسٹر صٲب تہِ چھُ پنٕنۍ کِنۍ سخ محنت کران، مگر دوٚپمَے، مےٚ چھُ باسان بہٕ ما مَرٕ۔ ہاے، دوٚپمَے، أمِس سُلہٕ لالَس کَرتَم آلہٕ۔ أمِس سۭتۍ کَرٕ ہا مُلاقات۔ بیٚیہِ کَرٕ تٔمِس رشیٖد صٲبَس تہِ آلو۔ یِمَن دۄشوٕنی سۭتۍ کَرٕ ہا بہٕ مُلاقات۔ اَدٕ ژٕ کیٛازِ چھَکھ وَدان؟ وَد مہٕ کینٛہہ، وَلہٕ بہٕ کَرَکھ آلو۔ بیٚہہ۔ السلام علیکم۔ وعلیکم السلام۔ لٔگیا بَلاے، ژےٚ چھے بٲژ زیٖٹھ۔ چٲنی کَتھ ٲسٕس بہٕ کَران وٕنی۔ موجی، کیٛاہ دٔلیٖل؟ زیادٕ چھُ یہِ دود؟ نا، لَگہِ ہا بَلاے۔ مےٚ چھُ باسان بہٕ مَرَے۔ موجی، ژٕ کَمٕے کَتھ چھَکھ کَران؟ مَرَن ہے چٲنۍ دُشمَن۔ دود دَگ ہے چھُ آمتُے۔ اللہ تعالیٰ کَرِ سٲرسٕے رُت۔ دوٚپمَے ہا مولا، ؤتھِو موجی نِمون ڈاکٹرس۔ اہن، اکھ تُہۍ رَٹھ یِم 20 رۄپیہِ، یِم ما لَگنَے بکار۔ تھاو۔ نا بٲے جان، تھاو ژٕ، مےٚ ہا چھِ پونٛسہٕ۔ تھاو، تھاو، مےٚ ہا چھِ پونٛسہٕ۔ تھاو أتی ژٕ، یِم ما لَگنَے بکار۔ رَٹھ۔ وۄتھ مولا۔ وۄتھ۔ وۄتھ مولا۔ کیٛاہ زانہِ پان میون کُس دود سٔلِتھ گوٚو۔ نتہٕ زانہِ سُہ نگار یُس نقش کھٔنِتھ گوٚو۔ کیٛاہ زانہِ پان میون کُس دود سٔلِتھ گوٚو۔ گوٚبرا، ژےٚ کیٛازِ کٔڑتھَس بہٕ تٔمِس گۄڈٕنِکِس ڈاکٹرَس نِش؟ خٲرٕے اوسا؟ موجی، ترٛاو ژٕ یہِ کَتھ۔ مےٚ وَن تہٕ، فرق چھے کِنہٕ نہ؟ اَہنہِ لَگیا بَلاے، فرقٕے چھَم۔ کَلَس تہِ ہا ژوٚلُم دود۔ مگر مےٚ وَن تہٕ ژٕ اَکھ کَتھ، ژےٚ کیٛازِ کٔڑتھَس بہٕ تٔمِس ڈاکٹرَس نِش؟ خبر ہے، ییٚمِس سُلہٕ لالَس کیٛاہ سپدیو تَتہِ۔ ڈاکٹر صٲبٕنۍ شکل وٕچھتٕے درٛاو یہِ واپس۔ مولا، سُہ ہا اوسُے کبیٖر زٲلدارُن نیٚچوٗ۔ سُہ ہا سُہ یَس زاہد ناو چھُ۔ سُہ اوسا کبیٖر زٲلدارُن نیٚچوٗ؟ یُس سُفٲرِش کٔرِتھ تہٕ رُشوت دِتھ ڈاکٹر بنہِ، سُہ کیٛاہ علاج ہیٚکہِ کٔرِتھ؟ پٮ۪ٹھ تہِ میٛانہِ ماجہِ ہُنٛد۔ دَپان چھِنہ، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت۔ اگر ہا ماجہِ کینٛہہ کیُتھ آسہِ، خۄدا رٔچھِن، أسۍ کتھٕ لگو پتہٕ۔ وۄنۍ متہٕ کٔرۍتو اور کُن۔ اللہ تعالیٰ کرِ سورُے رُتُے۔ اللہ تعالیٰ چھُ ساروی کھۄتہٕ بوٚڑ۔ تٔمِس نِش چھِ سٲری ہِوی۔ تٔمِس نِش چھُنہٕ نہ کانٛہہ بوٚڑ تہٕ نہ چھُ کانٛہہ لۄکُٹ۔ پُشرٲیِو میٲنِس خۄدایَس۔ مگر سُہ کیٛازِ چھُ اَسہِ نِش أچھ ؤٹِتھ؟ بٲے جانا، سُہ ہا چھُنہٕ أچھ ؤٹِتھ، بلکہِ ہا چھُ سُہ سمیع البصیر۔ تٔمِس ہا چھُ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ نظر۔ سُہ ہا چھُ دِلن ہُنٛد حال زانن وول۔ اہنُو، وۄنۍ کیٛاہ نیرِ وۄنۍ پچھتاونہٕ منٛزٕ؟ کِہیٖنۍ نہٕ۔ موج گٔے ٹھیٖک، مےٚ ژٔج سٲرٕے فِکر۔ اللہ تعالیٰ ہا کرِ سٲرسٕے رُت۔ السلام علیکم ماسٹر جی۔ وعلیکم السلام۔ ژٕ کَتہِ چھُکھ آسان؟ پَتہٕ چھُکھ نہٕ نظرِ گژھان۔ چھے ماجہِ فرقٕے حظ؟ اہن حظ، ماجہِ حظ چھِ فرقٕے۔ دوٚپمَے حظ ماسٹر جی، تُہۍ کوٚت درٛایِو؟ چون فارم بَرنہِ۔ میون فارم بَرنہِ؟ کُس حظ فارم بَرنہِ؟ چون فارم ہسا محکمے پُلیٖسَس منٛز۔ محکمے پُلیٖسَس منٛز؟ ماسٹر جی، چھُکھ حظ پوٚز وَنان؟ اہن سا آ گوٚبُر، ژٕ نیر، ییٚکیٛاہ بہٕ تہِ آسَے۔ Science magazine. اَتھ پٮ۪ٹھ چھُ لیکھِتھ، اَسُن چھُ صحتَس خٲطرٕ ضروٗری۔ تیٚلہِ کیٛازِ چھُس نہٕ بہٕ اَسان؟ مےٚ تہِ پَزِ اَسُن، تِکیٛازِ بہٕ تہِ کَرٕ مُفتَس منٛز صحت حٲصِل۔ آ، بہٕ تہِ اَسہٕ، بہٕ تہِ اَسہٕ۔ یہ آپ کے اچھے مارکس ہیں۔ ہم آپ کو کال کریں گے، نیکسٹ ٹائم آپ آ جانا۔ ہاں۔ بہٕ کونہٕ آسان؟ ہتا سُلہٕ لالا، ژےٚ بوٗزتھا کینٛہہ؟ کیٛاہ دٔلیٖل موجی؟ خٲرٕے چھے؟ ژےٚ چھے نا خبرٕے؟ نہ، مےٚ کتہِ چھِ خبر؟ یِم کرٛٮ۪کہٕ کیٛازِ گژھان اورٕ؟ ہتا لگیا بلاے، خۄجہِ غفارنہِ کورِ زٲنن ہا کٔر خۄدکٔشی۔ خۄدکٔشی؟ مگر کیٛازِ؟ سۄ وٲرۍوِس منٛز ٹھیٖک ٲس۔ ہتا لگیا بلاے، بدقسمتی تہٕ بیٚیہِ نہٕ کینٛہہ۔ دپان ہا، وٲرِو گرس منٛز ٲسٕس دۄہے تانہٕ دِوان۔ مےٚ باسان، توے ما کرن خۄدکٔشی۔ موجی، مےٚ وَن تہٕ، یِم کرٛٮ۪کہٕ چھے تَوَے گژھان، یِم چھے اوٗرۍ دَوان یِم لُکھ؟ اہنُو، وٕچھان چھُکھا، وٕچھ کۭتیاہ لُکھ چھِ اورٕ دَوان۔ أمِس بِچارِ ما درٛاو دہیج، تَوَے موٗجوٗب ہا چھَن بِچارِ کٔرمٕژ خۄدکٔشی۔ سُلہٕ لالا، ژٕ کیٛاہ حظ گوٚکھ دُشمنن باد کھَن پریشان، خٲرٕے چھا؟ کِہیٖنۍ نے موجی، سونٛچان ہے چھُس، کر بدلہِ سون سماج۔ ہاں، بہٕ کونہٕ آسان؟ ہاں؟ مےٚ کیٛاہ چھُنہٕ تگان اَسُن؟ اَسُن صحتہٕ خٲطرٕ ضروٗری چھِ، مگر مےٚ کیٛاہ گوٚو؟ بہٕ کیٛاہ چھُس نہٕ اَسان؟ مےٚ کیٛاہ چھُنہٕ تگان اَسُن؟ محمد سلطان، ژےٚ کیٛاہ دٔلیٖل گٔے؟ کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل؟ ماسٹر جی، بہٕ کیٛاہ چھُس نہٕ اَسان؟ کیٛاہ دٔلیٖل؟ مےٚ کیٛاہ گوٚو؟ کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل؟ بہٕ کَتہِ چھُس؟ بیڈَس پٮ۪ٹھ۔ بہٕ کیٛازِ چھُس بیڈَس پٮ۪ٹھ؟ مےٚ ما چھُ لوٚگمُت؟ مولا، بٲجانہ، موجی، بہٕ کیٛازِ چھُس بیڈَس پٮ۪ٹھ؟ محمد سلطان، ژٕ چھُکھ کُنہِ پٮ۪ٹھ سونٛچان تہٕ پَتہٕ چھُکھ تٔتھۍ پٮ۪ٹھ پَنُن پان راوراوان۔ ژےٚ پَزِ سونٛچنَس پٮ۪ٹھ پرہیز کَرُن۔ آز ژےٚ سوٗنٛچُتھ خبر کیٛاہ تہٕ کوٚرُتھ پنٛنِس پانَس یہِ حال۔ گوٚبرا، لٔگیا بلاے۔ مےٚ نہ چھُنہٕ پَتھٕے یِوان۔ سُہ گوٚو وٕنکٮ۪ن ٹھیٖک۔ سُلن، ژےٚ اوسُتھ مےٚ وٲنٛجہِ دَم کوٚرمُت۔ اللہ تعالیٰ سُنٛد شُکُر۔ خبر کیٛاہ رُژام برٛونٛٹھ۔ سُہ لال چھُ وٕنکٮ۪س کَتھ کران۔ شُکُر خۄدایَس۔ ماسٹر جی، بہٕ چھَنہٕ، بہٕ وۄتھٕ ہا تھوٚد۔ اچھا۔ اَدٕ وۄتھ، وۄتھ، وۄتھ لگے۔ اوے۔ موجی۔ ہاے لگے بھائی۔ اچھا، اچھا۔ ژٕ کتھ پٮ۪ٹھ چھُکھ آز یوٗت اسان؟ اسان تتھ کیٛاہ پتہ؟ سون زاہد صٲب چھُ بوٚڑ بارٕ ڈاکٹر بنن وول، توے چھُس اسان۔ مگر مےٚ چھِ وُنہِ فِکر۔ أمیٖرن چھےٚ فِکر آسان؟ یہِ أمیٖر یژھان، تی چھُ بنان۔ ژےٚ پزی نہٕ فِکر تھاوٕنۍ۔ رُخسانٕنۍ فِکر چھَم۔ دَپان چھَس، رُخسان گٔژھٕم بٔڑ افسر بَنٕنۍ۔ تَلہ أمِس رُخسانَس کَر آلو۔ دَپُس، ژےٚ کَتھ ڈِپارٹمٮ۪نٛٹَس منٛز چھے کٲم کَرٕنۍ؟ تٔمِس آسہِ زیٚیہِ کَڑنَے تہٕ مےٚ آسہِ آرڈر اَننومُت۔ وۄنۍ یُس افسر نہٕ مانہِ، سُہ افسر واتناوَن بہٕ پَتھ کوہِ کاف۔ مگر یہِ رُخسان، تٔمِس چھِ بدلٕے۔ یہِ چھَنہٕ سٲنِس مشورس پٮ۪ٹھ پکانٕے۔ ژٕ کیٛاہ وَنان؟ مےٚ کوٚر نہٕ چانہِ وَننُک مطلب تَران فِکرِ۔ ژےٚ کیٛازِ چھِنہٕ میٛٲنۍ کَتھ فِکرِ تَران؟ ژٕ چھُکھ ییٚمہِ پرگنُک زیُٹھ۔ رُخسان، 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 کران یور تَل۔ ڈیڈی، کیٛاہ دٔلیٖل؟ ژٕ کون وَنان ژےٚ کَتھ ڈِپارٹمٮ۪نٛٹ منٛز چھُے نوکری کَرنُک شوق؟ میٛٲنِس اَتھَس منٛز چھُ وٕنکیٚنَس مۄہر۔ وَن۔ ڈیڈی، سۄ مۄہر گٔے نہٕ اَتھَس منٛز آسٕنۍ، ییٚمہِ مۄہرِ سۭتۍ سٲری جنٛگل یِن صاف کرنہٕ تہٕ کٲنٛسہِ ہُنٛد حق یی کھٮ۪نہٕ۔ ژٕ کیٛاہ یہِ وَنان؟ ژےٚ ما چھِی کٲڑۍ ڈٔلۍمٕتۍ؟ نہ ڈیڈی، مےٚ چھِنہٕ کٲڑۍ ڈٔلۍمٕتۍ، بلکہِ چھَس بہٕ پوٗرٕ کاڑیو کَتھ کران۔ کوٗر، ژٕ چھَکھ بدنصیٖب۔ ژٕ چھَکھ نہٕ وٕچھان، چٲنِس مٲلِس چھُ وٕنکٮ۪ن ژۄپٲرۍ چلُن۔ یہِ وٕنکٮ۪ن ژٕ یَژھکھ، تہِ بَنَکھ۔ ژٕ کیٛازِ چھَکھ یِم پھانٛچہِ کَتھٕ کران؟ ڈیڈی، اگر أسۍ یِتھَے پٲٹھۍ روٗدۍ بے واے جنٛگل ژَٹان تہٕ بَڑٮ۪ن افسرن ہٕنٛدۍ گَرٕ بَران، اَکہِ نَتہٕ اَکہِ دۄہ گژھِ ہَوہٕے بنٛد تہٕ أسۍ سٲری مَرو۔ ڈیڈی، جنٛگلی جانورن ہُنٛد خٲتمہٕ گژھِ تہٕ یَتھ قُدرَتس پٮ۪ٹھ بَوِ نہٕ کِہیٖنۍ۔ ہتے کوٗرۍ، ژےٚ کیٛاہ یِمن جنٛگلی جانورن پٮ۪ٹھ یوٗتاہ رحم یِوان؟ چون ڈیڈی نے گوٚو کٲنٛسہِ کھوژن وول۔ فقط چھُس بہٕ جنٛگلہٕ منٛز کِس أمِس ہاپتس کھوژان۔ ییٚلہِ جنٛگل ختم گژھن تہٕ یِم ہاپت تہِ گژھن پانے ختم۔ مگر ژےٚ چھے نہٕ میٲنۍ پٲٹھۍ فلاسفی، تِکیٛازِ ژٕ چھکھ نا سیٚز۔ ہاپت چھُنہٕ اِنسانس وٕچھان، بلکہِ چھُ اِنسان اِنسانس تِتھ پٲٹھۍ وٕچھان، تٔمِس چھَنہٕ پتہٕے لگان، یوٗت کال سُہ خۄش چھُ گژھان۔ سٲری جنٛگلی جانور چھِ سانہِ خٲطرٕ ضروٗری، سانہِ بقا خٲطرٕ ضروٗری۔ رُخسان، تیٚلہِ کوٚر ژٕ تَل اَپور، ژٕ اَن چایہِ کَپا اَکھ تیار کٔرِتھ۔ مےٚ چھُ باسان، أمِس رُخسانَس چھُ دٮ۪ماغ ڈوٚلمُت۔ آ، مےٚ تہِ چھُ باسان تی۔ أمِس چھُ ہاپتَن پٮ۪ٹھ رحم یِوان۔ وۄنۍ توٚر یہِ فِکرِ، أمۍ سٕنٛدِس دٮ۪ماغَس کیٛاہ چھُ گوٚمُت؟ مگر زاہد صٲب اوس سٲنۍ ہر کانٛہہ کَتھ مانان۔ مےٚ چھُنہٕ باسان، یہِ کیٛاہ مانہِ سٲنۍ کانٛہہ کَتھ۔ دوٚپمَے، یَنہٕ پٮ۪ٹھ یہِ غلام محمد ماسٹرَس نِش گٔے، أمِس زَن چھُ تَنہٕ پٮ۪ٹھ دٮ۪ماغٕے ڈوٚلمُت۔ یہِ چھِ تَنہٕ پٮ۪ٹھ سُلی وۄتھان، کِتابَن سَنان آسان تہٕ بدلے کَتھٕ کران۔ دوٚپمَے، پگہٕکۍ پٮ۪ٹھ دیٖزِ نہٕ أمِس غلام محمد ماسٹرَس نِش أمِس گژھنہٕ۔ اگر گُمراہ کٔرٕن، أسۍ لگو تاونَس۔ ٹھیٖک چھُ، أمِس وَنے بہٕ۔ پگہٕے پٮ۪ٹھ گژھِ أمِس تماہ روزُن تور گژھنَس۔ ییٚتہِ۔